اوم نمو نارائنائے، گیتا ماتا کی جے۔ وٕنکٮ۪ن چھُ اَسہِ شریمت بھگوت گیتا جی ہُنٛد یَتھ گیانہٕ اُپدیشس منٛز 11ہمہِ ادھیایہِ ہُنٛد 35ہِم شلوک اُچارن کرُن۔ 35ہمِس سۭتۍ سۭتۍ پرو أسۍ 36ہِم شلوک تہِ وٕنکٮ۪ن، دۄنوَے پرو سۭتۍ سۭتی أسۍ۔ راتھ کِس شلوکس منٛز پوٚر اَسہِ، بھگوانن ووٚن تس کہِ دروناچاریہ، بھیشم پتامہ، جیدرتھ، کرن ہِوۍ مہان یودھا تہٕ ویٖر، تِم تہِ چھِ میٲنِس مۄکھس منٛز نشٹ گژھان، ژےٚ وُچھُتھ سورُے سُہ۔ لہذا ژےٚ چھُے نہٕ کٕہٕنۍ مارُن، خٲلی چھُے ژےٚ وۄنۍ ہیتو بنُن اَتٮ۪تھ، نِمِت بنُن اَتٮ۪تھ۔ یہِ وُچھ ارجنن، سورُے بوٗز، یہِ گیان، یہِ اُپدیش، یِم وچن، امرت وچن، یہِ بوٗزِتھ گوٚو ارجُن بھیبیت تہِ، گدگد تہِ گوٚو۔ تمہِ پتہٕ کیٛاہ چھُ سُہ ارجُن پنٕنۍ بھاو ویکت کران تہٕ سنجے کیٛاہ چھُ دھتراشٹرس یہِ حال ونان، امہِ پتہٕ کیٛاہ سپُد، یہِ چھُ 35ہِم شلوک۔ تُہۍ تہِ کٔرِو۔ ایتت شرُتوا وچنم کیشوسیہ کرتانجلرویپمانہ کریٹی۔ نمسکرتوا بھویہ ایواہ کرشنم س گدگدم بھوت بھیتاہ پرنمیہ۔ بیٚیہِ کرو اُچارن۔ ایتت شرُتوا وچنم کیشوسیہ کرتانجلرویپمانہ کریٹی۔ نمسکرتوا بھویہ ایواہ کرشنم س گدگدم بھوت بھیتاہ پرنمیہ۔ ییٚمہِ شلوکُک ارتھ چھُ، یہِ چھُ 35ہِم شلوک۔ اَمہِ شلوکُک ارتھ چھُ، سنجے چھُ ونان دھتراشٹرس، بھگوان کیشو سٕنٛدۍ یِم وچن بوٗزِتھ بَیہِ سۭتۍ گٔے تھر تھر ژایہِ أمِس۔ کریٹی گوٚو ارجُن۔ گُلۍ زٕ گٔنٛڈِتھ کوٚرُن نمسکار بھگوانس تہٕ اتٮ۪ن بھیبیت گٔژھِتھ دُبارٕ پرنام کٔرِتھ گوٚو گدگد وانی سان۔ ٹوٗٹی پھوٗٹی وانی سان، گدگد وانی سان، ودان ودان بھگوانس کرشنس کُن چھُ ونان سُہ۔ کیٛاہ چھُ ونان؟ سُہ چھُ پتہٕ 35ہِم شلوکس منٛز، یتھ منٛز چھِ یِژٕے ہن۔ اتھ پٮ۪ٹھ کرو گۄڈٕ أسۍ وستار۔ بھگوان سٕنٛدٮ۪ن وچنن بوٗزِتھ ارجُن بھیبیت تہٕ کمپت گژھُن، امیُک کیٛاہ بھاو چھُ؟ یہِ چھُ سنجے دھتراشٹرس یہِ بھاو ونان کہِ شری کرشن سُنٛد سُہ گور سوروٗپ، اُگر روٗپ وُچھِتھ ارجُن گوٚو یوٗتاہ ویاکُل کہِ بھگوان سٕنٛدِس اتھ یِتھ آشواسن دِنس پٮ۪ٹھ تہِ تٔمۍ سُنٛد ڈر گوٚو نہٕ دوٗر کینٛہہ۔ اس لیے گوٚو بھیبیت سُہ، بھیبیت کھوٗژِتھ گوٚو سُہ، تٔمِس ژایہِ تھر تھر۔ بھگوانس لوٚگ سُہ تمہِ روٗپُک سنورن کرنہٕ خٲطرٕ پرارتھنا کرنہِ کہِ یہِ روٗپ کٔرِو تُہۍ انتردھان۔ ارجُن اوس گۄڈے بھیبیت واریاہ، یُس وِراٹھ سوروٗپٕے وٕچھِتھ۔ پتہٕ ییٚلہِ بھگوانن تٔمِس ووٚن کہِ بہٕ کُس چھُس، بہٕ ہسا چھُس کالن ہُنٛد تہِ کال، یہِ سٲرسٕے چھُس بہٕ نشٹ کران وٕنکیٚنس، یہِ چھُس بہٕ سمہار کران، سٲرسٕے چھُس بہٕ نینگلاوان پننِس مۄکھس منٛز۔ یہِ ؤنِتھ مانو کانٛہہ آسہِ کھوٗژمُت، تٔمِس بیٚیہِ تہِ کھوژناوُن۔ تاتپریہ چھُ کہِ کالو اسمی، ییٚتہِ پٮ۪ٹھٕ پتہٕ ووٚننس رات کِس شلوکس منٛز، یعنی 34مِس شلوکس منٛز، میا ہتان تم جہی۔ اتہِ چھِ صرف ناشچی ناشچی یوت کتھ، بیٚیہِ چھُنہٕ کِہیٖنۍ، صرف ناشی ناش۔ میا ہتان تم جہی۔ میانہِ دٔسۍ چھِ یِم مارنہٕ آمٕتۍ سٲری۔ یہِ بوٗزِتھ گوٚو ارجُن بھیبھیٖت واریاہ، تٔمِس ژایہِ تھر تھر تہٕ گُلۍ زٕ گٔنٛڈِتھ گوٚو نمسکار کوٚرُن بھگوانس۔ یِہوٚے ارجُن چھُ، ییٚمہِ ساتہٕ تٔمۍ اِندراج سٕنٛزِ سہایتایہِ خٲطرٕ کال آدِ راکھسن سۭتۍ یُدھ کوٚر تہٕ تِم مٲرِن۔ اِندراجس کٔرٕن سہایتا تہٕ اِندراج گوٚو پرسن أمِس پٮ۪ٹھ۔ ارجُنس دیُتُن سوریہ بھگوان سٕنٛدۍ پٲٹھۍ چمکوُن اکھ دِوِ کِریٖٹ، اکھ مُکٹ اکھ۔ تمی سۭتۍ پیوٚو ارجُنس بیٛاکھ ناو کِریٖٹی۔ کِریٖٹی وننُک تاتپریہ چھُ یِہوٚے کہِ ییٚمۍ زن بٔڑۍ بٔڑۍ راکھسس تہِ مٲرۍ، بڑٮ۪ن بڑٮ۪ن راکھسن تہِ ودھ کرنس منٛز یِمن نہٕ ہچکچاہٹ ییٚمِس ارجُنس ٲس نہٕ گژھان کینٛہہ۔ اِندر سٕنٛزِ سہایتا، ییٚمۍ اِندراج سٕنٛز سہایتا کٔر دیوِ لوکس منٛز۔ سُے ارجُن چھُ وٕنکٮ۪ن بھگوان سُنٛد وِراٹھ سوروٗپ وٕچھِتھ بھیبھیٖت گژھان، تھر تھر چھِس اژان۔ یِہوٚے اوس یہِ مُکٹ دیوراج سُنٛد دیُتمُت ارجُن پننِس اتھ کلس پٮ۪ٹھ تھاوان۔ سوٗریہ سٕنٛدۍ پٲٹھۍ اوس یہِ چمکان۔ ایتت شرُتوا وچنم کیشوस्य کرتانجلرवेپمانہ کریٹی۔ کرتانجلی۔ کرتانجلی وشیشن دِتھ کیٛاہ چھُ ونان یہِ؟ کرتانجلی وشیشن دِتھ چھُ اُکتہٕ دۄنوَے پدن ہُنٛد پریوگ کٔرِتھ سنجے یہِ باو ونان کہِ بھگوان سٕنٛدِ اننت ایشوریمے سوروٗپس وٕچھِتھ، تتھ سوروٗپس کُن ارجُن سٕنٛز سامانیہ درشٹی گژھٕنۍ تہٕ سُہ ہسا گوٚو بھیبھیٖت، کھوٗژ، تھر تھر ژایس، تٔمۍ گٔنٛڈۍ گُلۍ زٕ پنٕنۍ، بھگوانس کوٚرُن نمسکار تہٕ لوٚگ تٔمۍ سٕنٛز ستُتی کرنہِ۔ نمسکرتوا بھویہ ایواہ کرشنم سگدگدم بھیت بھیتہ پرنمیہ۔ کال چھُ سارنٕے ہُنٛد بخشن کران، کٲنٛسہِ تہِ چھُنہٕ سُہ ترٛاوان۔ کارن چھُ کہِ بھگوان سٕنٛز چھِ سۄ سمہار شکتی اکھ، یۄس زن ہر وقتہٕ سمہارٕے کران چھِ۔ ییٚتٮ۪تھ ییٚلہِ ارجُنن یہِ بھگوان سُنٛد اَتہِ اُگرٕ روٗپ، وِراٹھ روٗپ وُچھ، تٔمِس باسیو کہِ بھگوان چھُ کالن ہُنٛد تہِ کال، مہاکال۔ أمۍ سٕنٛدِ علاوٕ چھُنہٕ بیٚیہِ کانٛہہ تہِ یُس مےٚ بچٲوِتھ ہیٚکہِ۔ اسی لیے ارجُن چھُ بھیبھیٖت گژھان، بھگوانس نمسکار کران، شرن گژھان۔ بھویا وننُک تاتپریہ چھُ کہِ بھویا، بھویا سۭتۍ چھُ یہِ وباو ہاوان کہِ ارجُنن یُس زن گۄڈٕنیتھ بھگوان سٕنٛز ستُتی کٔر، بھگوان سٕنٛدٮ۪ن وچنن بوٗزِتھ، تمہِ پتہٕ پُنہ تِتھے کٔنۍ بھگوان سٕنٛز ستُتی دُبارٕ کٔر۔ گۄڈٕنیتھ 15مہِ پٮ۪ٹھٕ 31مِس شلوکس تام ارجُنن بھگوان سٕنٛز ستُتی تہٕ نمسکار کوٚر۔ وٕنکٮ۪ن چھُ دُبارٕ بیٚیہِ بھگوان ستُتی تہٕ نمسکار کران بھگوانس۔ گوٚو بھویا گوٚو پھر سے دُبارٕ۔ خوشی آسہِ، تَمہِ ساتہٕ تہِ چھِ وانی گدگد گژھان، تہٕ بے آسہِ، تَمہِ ساتہٕ تہِ چھِ وانی گدگد گژھان۔ مگر وٕنکٮ۪ن چھُ ییٚتٮ۪تھ بیُک وِشے، ارجُن چھُ بیبیٖت۔ زیادٕ بیبیٖت تہِ چھُنہٕ، تیٚلہِ ہیٚکہِ ہے نہٕ سُہ بوٗلِتھ کِہیٖنۍ۔ مگر ارجُن چھُ گدگد وٲنی سان وَنان، اَمہِ سۭتۍ چھُ سِدھ گژھان کہِ زیادٕ بیبیٖت چھُنہٕ ارجُن گوٚمُت تیوٗت تہِ کینٛہہ۔ یہِ چھُ 35ہِم شلوک۔ أتھۍ سۭتۍ چھُ 36ہِم شلوک تہِ، سُہ تہِ کرو أسۍ وُچارن وٕنکٮ۪ن ییٚتھۍ سۭتۍ۔ یتھ منٛز چھُ وۄنۍ ارجُن واچ، ہُہ اوس سنجے واچ، سنجے اوس دھتراشٹرس ونان، وۄنۍ چھُ ارجُن ونان بھگوان سُنٛد مہتو۔ یہِ چھُ ستُتی کران بھگوانس۔ تُہۍ تہِ کٔرِو 36ہِم شلوک۔ स्थाने हृषीकेश तव प्रकीर्त्या जगत्प्रहस्यति अनुरज्यते च। रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्घाः। 36ہِم شلوک دوبارٕ۔ स्थाने हृषीकेश तव प्रकीर्त्या जगत्प्रहस्यत्यनुरज्यते च। रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्घाः। امہِ شلوکُک ارتھ چھُ، 36ہِمہِ شلوکُک ارتھ، ارجُن چھُ ونان کہِ ہے انتریامی بھگوان، تُہُنٛد ناو، گۄن، لیٖلایَن ہُنٛد کیٖرتن کرنہٕ سۭتۍ چھُ یہِ سمپوٗرن جگت ہرشِت گژھان، خۄش گژھان، پرسن گژھان، انوراگس تہٕ پریمس پراپت گژھان۔ تُہُنٛد یہِ ناو، گۄن آدی تہٕ کیٖرتن سۭتۍ چھُ بیبیٖت یُس آسہِ، خوفزدٕ یُس آسہِ، راکھس لوٗکھ تہِ چھِ دسن دِشاین منٛز ژلان اور سمپوٗرن سِدھ گن چھِ تۄہہِ پرٛٮ۪تھ وقتہٕ نمسکار کران۔ یہِ چھُ سورُے ٹھیٖک باسان۔ سنسارس منٛز چھُ یہِ وُچھنہٕ آمُت، یُس ویکتی اتٮ۪ن تہٕ بیبیٖت آسان چھُ، سُہ چھُنہٕ ہٮ۪کان بوٗلِتھ تہِ پتہٕ کِہیٖنۍ۔ ارجُن چھُ بھگوان سُنٛد یہِ اَتہِ اُگرٕ روٗپ وُچھِتھ بیبیٖت تہِ گوٚمُت، مگر تٔمۍ کٔر ییٚمہِ 36ہِمہِ شلوکہٕ پٮ۪ٹھ چھُ سُہ ستُتی کران بھگوان سٕنٛز۔ 36ہِمہِ شلوکہٕ پٮ۪ٹھٕ برابر 46ہِمِس شلوکس تام چھُ سُہ ستُتی بھگوان سٕنٛز کران۔ یہِ کِتھ کٔنۍ کٔر تیٚلہِ تٔمۍ؟ بیبیٖت اِنسان چھُنہٕ بوٗلِتھ ہٮ۪کان کِہیٖنۍ۔ اَمیُک چھُ یِہوٚے سمادھان کہِ اگر ارجُن بھگوان سٕنٛدِ اتٮ۪نت اُگرٕ بھیانک وِشو روٗپ وُچھِتھ بیبیٖت چھُ، تَمہِ پتہٕ تہِ چھُ سُہ بیبیٖت گژھنس سۭتۍ سۭتۍ ہرشِت تہِ واریاہ۔ ہرشِت تہِ چھُ، کیازِ تٔمۍ وُچھ بھگوان سُنٛد یہِ وِشو روٗپ، درشن کوٚرُن، اَمیُک پربھاو چھُ تٔمِس پٮ۪ٹھ وُنکٮ۪ن۔ اَمہِ سۭتۍ چھُ سِدھ گژھان کہِ ارجُن چھُنہٕ تیوٗت زیادٕ بیبیٖت، ییٚمہِ کِنۍ سُہ بھگوان سٕنٛز ستُتی ہیٚکہِ ہے نہٕ کٔرِتھ۔ سُہ چھُ بھگوان سٕنٛز ستُتی لگاتار کران 46ہِمِس شلوکس تام، ییٚمہِ 36ہِمہِ شلوکہٕ پٮ۪ٹھ۔ स्थाने हृषीकेश। स्थाने چھُ اَوِ۔ ابھیپراے چھُ یِہوٚے کہِ تُہنٛدِ کیٖرتن آدِ سۭتۍ یوٗتاہ یہِ جگت سورُے ہرشِت چھُ گژھان۔ پریم سۭتۍ چھُ پرِپوٗرن گژھان۔ سۭتی چھِ تَمہِ سۭتۍ راکھیس گن تُہُنٛد ادبُت روٗپ تہٕ پرٛبھاو وٕچھِتھ کھوژان، بھیبھیٖت گژھان تہٕ دِشاین کُن ژلان دوٗر دوٗر۔ تہٕ سِدھ یِم چھِ، سِدھ گن آسان، مہاتما سِدھ مہاپُرُش، تِم سٲری چھِ سَمان سٲری، تۄہہِ چھُ بار بار تِم نمسکار کران۔ یہِ چھُ ٹھیٖک سورُے، کیازِ کہِ تُہۍ چھِو ساکشات پرم برہم پرمیشور۔ ہرشیکیش، ستھانے ہرشیکیش۔ ہرشیکیش چھُ پوٚرمُت تہِ اَسہِ پتہٕ تہِ أکِس جایہِ، وٕنکٮ۪ن آو یہِ بیٚیہِ۔ کَتھ چھِ وَنان ہرشیکیش؟ ہرشیکیش چھُ اِندرِین ہُنٛد ناو۔ ہرشی گوٚو اِندری۔ تِہُنٛد ایٖش یُس ارتھات مٲلِک آسہِ، سوامی، سُہ گوٚو بھگوان۔ گوٚو اِندرِین ہُنٛد مٲلِک سوامی گوٚو بھگوان ہرشیکیش کرشن۔ مگر ییٚتنَس چھُ أمِس سمبودھن کرنُک تاتپریہ یہِ کہِ تُہۍ چھِو بھگوان سارنٕے ہٕنٛدِس ہردیس منٛز وِراجمان ٲسِتھ اِندرِین انتہ کرنس تِہنٛدٮ۪ن ستا تہٕ سفوٗرتی پردان کران دِنہٕ وٲلۍ۔ تَو پرکیٖرتیا جگت پرہشتی انورجتے چ۔ سنسارس نِش وِمُکھ گٔژھِتھ تۄہہِ پرسن کرنہٕ خٲطرٕ بھکت لوٗکھ تُہنٛدٮ۪ن ناون ہُنٛد، گۄنن ہُنٛد کیٖرتن چھِ اکثر کران آسان۔ تُہنٛزٕ لیٖلایہِ چھِ گٮ۪وان، تُہنٛدۍ بھجن چھِ پران، تُہنٛز کتھا چھِ بوزان، تُہنٛدۍ پروچن چھِ بوزان، تُہنٛدٮ۪ن چرِترن ہُنٛد تمیُک کتھن چھِ کران، شرٛوَن چھِ کران۔ امہِ سۭتۍ چھِ سورُے جگت ہرشِت گژھان، پرسن گژھان، پریم یِوان تِمن منٛز، بھکتی یِوان تِمن منٛز۔ تاتپریہ چھُ یِہوٚے کہِ سنسار کِس طرفس گژھنہٕ سۭتۍ چھُ سارنٕے ادھوگتی گژھان، جلن گژھان، پرسپر راگ دویش پٲدٕ گژھان۔ مگر یُس سنسار نِش وِمُکھ گژھِ، تۄہہِ سمُکھ گژھِ، تہٕ تُہُنٛد بھجن کیٖرتن کرِ، تٔمۍ سٕنٛدِ ذٔریعہٕ چھُ ماتر جیٖون شانتی میلان۔ پرسن گژھان جیٖو، تِمن جیٖون چھِ پتہ لگان کہِ بھگوان کیٛاہ چھُ۔ یِتھ کٔنۍ بھگوان چھُ اوتار ہٮ۪وان، سمپوٗرن ستھاور جنگم جڑ چیتن جگت چھُ ہرشِت گژھان۔ ورکش لتا آدِ ستھاور دیوتا منُش رشی مُنی کِنر گندرو پشو سورُے چھِ پرسن گژھان۔ یِتھے کٔنۍ چھُ بھگوان سُنٛد ناو، لیٖلا، گُن آدِ کیٖرتن سارنٕے پٮ۪ٹھ پنُن اثر پٮ۪وان تمیُک تہٕ سٲری چھِ ہرشِت گژھان۔ بھگوت گیٖتا پاٹھ پران، بھگوت گیٖتا شرٛوَن کران، بوزان، کتھا بوزان، بھاگوت بوزان، پرسن چھِ تمہِ سۭتۍ تِم گژھان۔ بھگوان سٕنٛدٮ۪ن ناون تہٕ گۄنن ہُنٛد کیٖرتن کرنہٕ سۭتۍ ییٚمہِ ساتہٕ منُش ہرشِت چھُ گژھان تہٕ بھگوان سٕنٛدِس منٛز چھُ تٔمۍ سُنٛد من تلیٖن گژھان، تمہِ ساتہٕ چھِ تٔمِس جیٖوٕ سٕنٛز ورتی بھگوانس کُن گژھان اور تس چھُ بھگوانس منٛز انوراگ تہٕ پریم سپدان۔ سُے گوٚو جگت پرہشتی انورجتی چ، انوراگ چھُ گژھان تٔمِس تتھ منٛز، پریم چھُ گژھان تٔمِس تتھ منٛز۔ انوراگ تہٕ پریم۔ پرکیٖرتیا، کیٖرتی، پرکیٖرتیا۔ پرکیٖرتی شبد چھُ ییٚتنَس کیٖرتنُک واچک۔ کیٖرتی چھَنہٕ یہِ مشہوٗری، ییٚتٮ۪تھ چھُ کیٖرتی ہُنٛد مطلب کیٖرتن۔ تَتھ سۭتۍ چھُ پرٛ اُپسرگ پرٛیوگ کوٚرمُت۔ ابھیپراے چھُ کہِ تُہنٛدِ ناوٕ گۄنہٕ پرٛبھاو تہٕ مہاتمہِ سۭتۍ چھُ اُچ سۄرٕ سۭتۍ کیٖرتن کرنہٕ سۭتۍ ژراژراتمک سمست جگت پرسن گژھان۔ یہِ چھُ بھاو ییٚتنَس۔ بھگوان سُنٛد وِراٹ روٗپ کیول ارجُنٕے یوت وُچھن سورُے جگت۔ بھگوان سٕنٛدِ ذٔریعہٕ پردان کٔمٕژ دِوِ درشٹی سۭتۍ کیول ارجُنٕے چھُ وُچھان یہِ، سورُے جگت چھُنہٕ ہٮ۪کان وُچھِتھ۔ مگر جگتُک ہرشِت گژھُن، پرسن گژھُن، انُرکت گژھُن، راکھسن ہُنٛد کھوژُن تہٕ دِشاین منٛز ژلُن، سِدھن ہُنٛد نمسکار کرُن، یہِ سورُے چھُ وِراٹ سوروٗپٕکۍ انگ۔ ابھِپراے چھُ یِہوٚے کہِ یہِ ورنن چھُ ارجُن سٕنٛزِ تس ہاونہٕ منٛز، یُس زن وِراٹ سوروٗپ تٔمِس ہاو بھگوانن، تمیُک روٗپ باہری جگتُک چھُنہٕ یہِ۔ تٔتھۍ اندر چھُ یہِ سورُے درٛشہِ وُچھان ارجُن۔ توے چھُ ارجُن ونان۔ رکھانٛسہِ بھیٖتانہِ دِشو درٛونٛتہِ سروے نمسینٛتہِ چ سِدھ سنٛگھا۔ یِم تہِ راکھس چھِ، بھوٗت چھِ، پریت چھِ، پِشاچ چھِ، سٲری چھِ تُہنٛدٮ۪ن ناون تہٕ گُنن ہُنٛد کیٖرتن کرنہٕ سۭتۍ، تُہنٛد چرِتر پٹھن کرنہٕ سۭتۍ بھیبھیٖت ٲسِتھ تہِ سُکھی گژھان۔ بھے چھُ تِمن دوٗر گژھان۔ ییٚتنَس لوٗکھ پننہِ ہر دۄہ کہِ کامٮ۪ن منٛز راکھسن دوٗر کرن وول بھگوان سُنٛد ناو گۄن لیٖلا شرٛوَن کیٖرتن کرِ نہٕ، تٔتنٕے چھِ یِمن راکھسن ہُنٛد بل چلان زیادٕ۔ راکھس، بھوٗت، پریت بھیبھیٖت گٔژھِتھ ژلنس منٛز، دِشاین منٛز دوٗر گژھنس منٛز بھگوان سٕنٛدۍ ناو گۄن آدِ کارن پرتیُت، بلکہِ تِمن چھِ پننہِ پاپُک کارن کہِ ییٚمہِ کِنۍ پاپو کِنۍ تِم پوِترن منٛز چھِ مہان پوِتر، منگلن منٛز چھِ مہان منگل سوروٗپ بھگوان سُنٛد گۄنن چھِنہٕ تِم ہٮ۪کان بوٗزِتھ، تِم چھِ تیٚلہِ پاپی۔ اور ییٚتنَس گُنگان آسہِ بھگوان سُنٛد، تتنَس چھِنہٕ ٹِکان یِم کینٛہہ تہِ، یِم بھوٗت، پریت، راکھس، پِشاچ ژلان تتنَس سۭتۍ۔ اور ییٚتنَس بھگوت گیتا جی ہُنٛد شلوک آسان، یُس تہِ بھگوت گیتا جی ہُنٛد شلوک پران آسہِ، بوزان آسہِ، شرٛوَن آسہِ کران، تٔمِس چھُنہٕ بھیبھیٖت گژھنُک سوالٕے کانٛہہ۔ سُہ گژھی نہٕ بھیبھیٖت، تٔمِس چھُنہٕ کانٛہہ، یی نہٕ تٔمِس کانٛہہ برونٛٹھ کُن یُس طاقت ہیٚکہِ بٔرِتھ تٔمِس۔ کیٛازِ برٛہم اکشر چھُ سُہ پران، شرٛوَن کران۔ برٛہم اسُر کُس چھُ پتہٕ؟ سروے نمسینتی چ سدھ سنگھا۔ سدھن ہٕنٛدۍ، سنت مہاتمان ہٕنٛدۍ تہٕ بھگوانس کُن پکن وٲلۍ سادھکن ہٕنٛدۍ سمُداے یِم چھِ، تِم چھِ سٲری تُہنٛدِس اتھ ناون، گُنن، لیٖلاین منٛز، اتھ سٲرسٕے منٛز بوٗزِتھ نمسکار کران تۄہہِ کُن پتہٕ۔ دھیان چھُ تھاوُن، یہِ سورُے درٛشہِ چھُ بھگوان سٕنٛدِ نِتہِ دِوِ الوکِک وِراٹ روٗپہٕ سۭتۍ تٔتھۍ منٛز۔ تٔتھۍ منٛز چھِ یِم اَکہِ اَکہِ یِم وِچِتر لیٖلایہِ سپدان۔ اور ستھانی ہی۔ یہِ چھُ مطلب اَتنَس یِہوٚے کہِ تُہنٛدِس بھگوانَس کُن پکنہٕ سۭتۍ چھِ شانتی، آنند تہٕ پرسنتا میلان۔ وِگنن چھُ ناش گژھان۔ یُس بھگوانَس وِمُکھ روزِ، تٔمِس چھِ دُکھ، اشانتی بار بار یِوان۔ اور بھگوان سُنٛد چھُ انش جیٖو تہٕ بھگوانس سمکھ گژھنہٕ سۭتی چھُ یہِ سُکھ پراپت کران۔ تٔمِس منٛز چھِ شانتی، کھما، نمرتا، یِم گُن چھِ پرکٹ گژھان تٔمِس منٛز۔ یہِ جیٖو آتما یُس چھُ، یہِ چھُ پرماتما تہٕ سنسار کِس منٛزس منٛز۔ سوروٗپ کِنۍ چھُ یہِ ساکشات پرماتما سُنٛد انش تہٕ پرکرتی ہٕنٛدِ انشس چھُ یہِ تھپھ کٔرِتھ۔ یوٗتاہ یوٗتاہ یہِ پرکرتی کُن جُکان چھُ، تیوٗتاہ تیوٗتاہ چھُ اتھ منٛز سنگرہ تہٕ بھوگن ہٕنٛز اِچھا أمِس بڑان۔ سنگرہ تہٕ بھوگن ہٕنٛز پراپتی خٲطرٕ چھُ یہِ اُدیوگ کران۔ تیوٗت تیوٗت چھُ یہِ أمِس ابھاو، اشانتی، دۄکھ، سنتاپ بڑان۔ مگر سنسار سۭتۍ وِمُکھ گٔژھِتھ یہِ جیٖو آتما یوٗتاہ یوٗتاہ بھگوانس سمُکھ گژھان چھُ، تیوٗتاہ تیوٗتاہ چھُ آنندِت گژھان اور تیوٗتاہ تیوٗتاہ چھُ أمِس دۄکھ مِٹان تہٕ بَے تہِ دوٗر گژھان۔ یہِ چھُ ییٚمہِ 36مہِ شلوکُک بھاو۔ یہِ پوٚر اَسہِ، یِم پٔرۍ اَسہِ زٕ شلوک وٕنکیٚنَس۔ اَسہِ پوٚر 35 تہٕ 36 شلوک یکجا وٕنکیٚنَس۔ پتہٕ وٕچھو برونٛٹھ کُن کیٛاہ چھُ بھگوان ونان۔ کرشنم وندے جگت گرو۔